اوہو گیتا یہ گو بڑ زبرد چایک میون گر پزش مے انٹرنیٹس متعلق کی اہم کت سمجھنس مز چانی مدد ضرورت ضرور چاچا بچس یور تہ مدد کرنے تو وات آمت وسا گیتا مے تمہ سات سخ مشکل سپدان یل مے ریل گاڑی ذریعہ کن گسن آسان مثلاً مے فصلن ہند موجود قیمت معلوم کرنے خاطر اکثر شہر گسن پیوان امہ خاطر مے شہر کس ریلوے اسٹیشنس تام طویل دوری ہند سفر طے کرن پیوان تو زیچ لائن من انتظار کرن پیوان یہ ٹکٹ مل ہنہ خاطر تو امہ پتہ مے فصلن ہند نرخ معلوم کرنے خاطر سرکار دفترن اندر واریہن گھنٹن تام انتظار کرن پیوان او چاچا تہند مسلے چھا یوہے یہ چھنہ مشکل کہین تہ تو ہیکو اصلی ٹرین ٹکٹ بک کرنے خاطر تو سیتی فصلک قیمت پتہ کرنے خاطر انٹرنیٹ استعمال کرت کیا تچھا ممکن مہربانی کرت ہاو تو مے دز بہ کت کن ہیکہ کرت ٹھیک چھ پکہ بہ ہاو تہ زِ گری بہت کت کن ہیکو تہ فصلن ہند قیمت پتہ کرت تو ریلوے ٹکٹ تہ کت کن ہیکو بک کرت یہ سٹھ جان بہ ہیکہ گری بہت فصلن ہند قیمت معلوم کرت انٹرنیٹ استعمال کرت بالکل پک چاچا یہ اخ وت یہ انٹرنیٹ بھارت کن کاشتکار واریہ زیادہ مدد ہیکہ کرت پزی ہا مہربانی کرت ہات مے تت کن ہیکہ بہ پنہ فائدہ خاطر انٹرنیٹ استعمال کرت بے شک چاچا گوڈ ونو بہ تہ بھارت وزارت زراعت کت کن کاشتکار تین واتن خاطر انٹرنیٹ استعمال کران تھی وچان بھارت 70% آبادی گامی علاقن من روزان تو کاشتکاری تو تر ست وابستہ کامن پہ تہد دارمدار زرعتی شعبن ہز اہمیت کن بھارت سرکار کی زرعی وزارت ہند محکمہ زراعت تو کوآپریشن مسلسل زرعتی اعداد و شمار حاصل کران تو تمیک حساب کتاب تھوان تو پورٹل www.agmarket.nic.in کے ذریعے امی کن دعوادارن یہ میسر تھوان امی پورٹل دس ہیکہ کاشتکار تھوک فصل خاطر پورے ملک کن بازرن ہن زانکاری حاصل کرت اکہ معمولی انٹرنیٹ کنیکشن کی مدد سیت ہیکن تم آسانی سان مختلف فصلن ہند دہ دشک بازرک مول پتہ کرت تو بے فکر سپدت ہیکن ہینک تو کنک فیصلہ کرت یہ انفارمیشن ہیکن ہندی انگریز پنجاب تیلگو تامل تو بھارت چن باقی زبانن من حاصل کرنے یت میان خاطر چھ یہ اخ جان خبر مہربانی کرت ہاو تو مت بہ کت کن ہیکہ یم سائٹہ پہ پنہ ریاست کے بازر من توملک تھوک نرخ معلوم کرت ضرور بس یمن قدمن پہ پکو گوڈ گسو ایگ مارک نیٹ کس ویب پیج www.eggmarknet.nic.in پہ اگر تہ اتر پردیش من توملک قیمت زانن چھو یسان تہ کریو مارکیٹ بلٹن سیکشنس تحت ان والس ڈیٹ وائز پرائسز فار سپیسیفائڈ کموڈیٹیز پہ لنک کرت کلک یل تہ ات لنکس پہ کلک کرو تو اخ نو پیج کھل ات پیجس من ثرو وری تو ریت یم خاطر تہ فصلک قیمت زانن چھو یسان ام پتہ میل تہ ریاست ناو ثارنک آپشن لسٹ من ثرو تہ تم ریاست ناو یم زانکاری تہ گتن کرو اتر پردیش ثر ریاست ثارنہ پتہ یی اخ باکس بروہ کن ات من چھو تہ کموڈیٹی ثارن کموڈیٹی ہند لسٹ من چھو تہ توملس پہ کلک کرن اکہ لٹہ تومل ثارنہ پتہ چھ سبمٹ بٹنس پہ کلک کرن ون ہیکو تہ تم خاص ریت کہ الگ الگ تاریخن پہ اتر پردیش کن الگ الگ اچھا کیا بہت ہیکا یم سائٹہ پہ بازر کن تمام چیزن متعلق زانکاری حاصل کرت ضرور چاچا بہ ونو تہ کت کن اگر تہ بازر کن سارنی چیزن ہند قیمت چھو زانن یسان تو تہ کریو بلٹن سیکشن کس مارکیٹ وائز کموڈیٹی وائز ڈیلی رپورٹس پہ کلک لنکس پہ کلک کرنے سیتی تہ اخ پیج ہو بوزن کیلنڈر پہ ثرتو تاریخ تاریخ ثارنہ پہ یی تہ ریاستن ہند لسٹ بروہ کن بوزن لسٹ من ثرو
ریاستک ناو یتن ثرو اتر پردیش تو پتہ کرو سبمٹ بٹنس پہ کلک سکرینس پہ یہ بازرن ہند اک لسٹ بوزن یم بازرک قیمت زانن چھو یسان سو باکس کرو چیک تو پتہ کرو سبمٹ بٹنس پہ کلک اگر تھی اکہ کھت زیادہ ریاستن ہند ناو چھو چارن یسان تیل تھو سی ٹی آر ایل بٹن دبوت تو ریاست کن ناون پہ کرو کلک پتہ ہاو ویب سائٹ تہند دس چارمتن بازرن ہند اخ ڈیٹیلڈ رپورٹ ون ہو تھی میں امی سائٹ ہند استعمال کرت پنجاب ریاست مز مکائی ہند فصل ازک قیمت پتہ کرت ضرور ولو بکر کوشش گڈ کھولیو www.eggmarknet.nic.in ام پتہ ویب سائٹ پہ کرو مقرر چیز باپت تاریخ حساب نرخس پہ کلک تریم سٹیپ گو یہ وری ریت تو ریاست کرو سلیکٹ پتہ گو چیز کرو سلیکٹ مکائے رنگ سبمٹنس پہ کرو کلک تو نتیج گژھن ظاہر بڑ نفیس کت ون ہچو تہے زت کن ہیکو زراعتی بازرس مز ازک مول معلوم کرت تو ہیکو ویب سائٹ مز باقی آپشن تہ ژھانڈت آز کل چھ واریا ویب سائٹ دستیاب یمو ذریعہ تہ حال کس وقت سیت سیت گزریم تہ وقت کس موسمس متعلق تہ زانکاری ہیکو حاصل کرت تمو مز چھ کینہہ عام ویب سائٹ www.weatheronline.in تہ www.weatherforecastmap.com بھارتس مز چھ بھارت سرکار کس زمینی سائنس کس وزارتس تحت ین وول میٹرولوجیکل ڈپارٹمنٹ موسم ست وابست زانکاری تو موسم چی پیشن گوئی خاطر ذمہ وار آسان سوری اعداد و شمار چھ امچ ویب سائٹ www.imd.gov.in پہ دستیاب پزی ہا بہ کتھ کن ہیک امہ سائٹ پہ یہ زانکاری حاصل کرت سہل بس یمن قدمن پہ پکیو گوڈنک ایڈریس بارس مز لیکھت ویب سائٹک ناو www.imd.gov.in سکرینی برونہ کنہ اگر تہ ہندی زبان مز وچھن چھو یژھان تہ پیجس پیٹھ دچھن کن بوزنہ ین والس ہندی لنکس پیٹھ کرو کلک یتن چھ پیجس پیٹھ کنہ کھوور کن مختلف زانکاری دن آمژ یم تہ حاصل ہیکو کرت موسمس متعلق زانکاری خاطر کرو انڈیا ویدرس پیٹھ لنک کرت کلک تو تہ پی www.indiaweather.gov.in پہ دوبارہ گھ ون گھو ڈپارٹمنٹل ویب سائٹ کس ٹیبس پہ تو کرو کلک پنس ترجیح ولس شہرس پہ تہ مل ہدایت مخصوص ویب سائٹ پہ گھنک مثال خطر چارو اس احمد آباد شہر ویب سائٹ پیج کی کھوور طرف سروس مثلاً مونسون علاقائی موسم پیشن گوئی بندرگاہ تو گاڑ ہن چین ون ہفتہ وار موسمی رپورٹ یہ سوری ہاؤن آمت مزید زانکاری خاطر کرو مخصوص لنکس پہ کلک پور ریاست کی موسمی زانکاری ہن خاطر کرو سٹیٹ فورکاسٹ لنکس پہ کلک تو ہفتہ وار موسمی رپورٹ ڈاؤن لوڈ کرنے خاطر کرو ویکلی ویدر رپورٹس پہ کلک اچھا ون ہو تہ میں یم ویب سائٹ ست کوشش کرت چنئی کے ین والے رت کے موسم پیشن گوئی ہن زانکاری حاصل کرنک طریقہ آ ضرور ولو مے دیو کوشش کرنے گڈ کھولیو www.imd.gov.in پت کریو انڈیا ویدرس پیٹ کلک تو ون کریو ڈپارٹمنٹل ویب سائٹ پیٹ تو چنئی کریو سلیکٹ تو فورکاسٹس پہ کرو کلک تو ضرورت آپشن کرو سلیکٹ اتھے کن ہیکو تہ ہوم پیجس پہ ہاؤن آمتن متعلق لنکن پہ کلک کرت تو مزید زانکاری حاصل کرت تہ پتہ زی تہ ہیکو انٹرنیٹ کے ذریعے سمندرن تو گاڑ رٹن کن امکانی علاقن متعلق زانکاری حاصل کرت پزی ہا کتھ کن زمینی سائنس وزارتس تحت اک آٹونومس باڈی انڈین نیشنل سینٹر فار اوشن انفارمیشن سروسز ویب سائٹ
www.incois.gov.in وچھت زانکاری حاصل کرنے کے طریقے چھ گڈنک ایڈریس بارس پٹ کریو ٹائپ www.incois.gov.in یہ سکرین بروہ کنے گاڑ رٹنک امکنی علاقن ہن زانکاری حاصل کرنے خطر گچھو ایڈوائزری سروسز سیکشنس تحت پوٹینشل فشنگ زونس پٹ بٹھکین علاقن باپت پیشن گوئی ژھانڈ خاطر گچھو ایڈوائزری سروسز سیکشنس تحت اوشن سٹیٹ فورکاسٹس پٹ او ہائے روہن ژے کت کنی آکھ یور اوہ دیدی ژے یتت وچھت گوس بہ سٹھا خوش می چھ چانی مدتی ضرورت دیدی کیا بہ ہیکا انٹرنیٹ ذریعے تعلیمی متعلق زانکاری حاصل کرت بالکل روہن بس یت سائٹ پٹ گچھ تو فالو کر یم سٹیپس گڈ وچھو ویب سائٹ www.shiksha.com پیجس پٹ چھ ساروی پٹ کن واریا ٹیب دت صحیح زانکاری حاصل کرنے خاطر گچھو تمو کن ہوم ٹیبس مز چھ سرچ بار دت ادارک ناو یا کورسک ناو یت متعلق تہ زانکاری یژان چھو کریو اینٹر سیتی چھ بارتس تہ نبرمین ملکن ہن زانکاری ژھانڈ خاطر آپشن مثلاً سٹڈی ان انڈیا تہ سٹڈی ابراڈ دن آمت ایم بی اے ٹیبس مز چھ واریاہ ایم بی اے کورسن تہ ادارن متعلق زانکاری دت تہ ہیکو خاص کورس دن والین یا خاص امتحان منظور کرن والین ادارن ہن لسٹ وچھت آفٹر ٹویلتھ ٹیبس مز چھ بہم جماعت پاس کرنے پتہ کرنے ہیکن والین کورسن متعلق زانکاری دن آمت زیادہ زانکاری خاطر کریو وابستہ لنکس پٹھ کلک کیریئر سینٹرل ٹیب اگر تہ ژارو اتہ چھ واریاہن شعبن تہ کورسن ہن زانکاری دن آمت ٹاپ انسٹیٹیوٹ ٹیب استعمال کرتھ ہیکو تہ مختلف شعبن مثلاً ایم بی اے بی ای بی ٹیک یا ایل ایل بی کین تھدی پائی کین ادارن ژھانڈت ہوم پیجس بن کنی کیریئر آپشنس ون دیو تہ مے کوشش کرت شکشا ویب سائٹ ہند استعمال کرت بنگلورس مر آرکیٹیکچر کورسز ژھانڈت بالکل مے دی کوشش کرنے سٹیپ ون گو گڈ کھولیو www.shiksha.com ام پتہ کریو کلک آل کورسزن پٹھ تہ ڈراپ ڈاؤن مینو منز کریو سلیکٹ سائنس اینڈ انجینئرنگ تہ پتہ کریو کلک آرکیٹیکچر تہ گو سٹیپ ترے شہرن ہنز لسٹ منز کریو سلیکٹ بنگلور تہ کلک کریو پروسیڈ بٹنس آز کل چھ واریاہ تس ویب سائٹ دستیاب یم نوکری تہ کیریئرس متعلق واریاہ اطلاعات فراہم چھ کران مثلاً یم ویب سائٹ چھ www.employmentnews.com www.naukri.com تہ www.timesjob.com کیہ چھ تس ویب سائٹ یم صرف گامی بازرن ہنز خبر چھ فراہم کران مثلاً www.ruralnaukri.com پنس ویب براؤزر کس ایڈریس بارس مز کریو www.employmentnews.com ٹائپ ہوم پیجس پٹھ ین فائدہ مند اطلاعاتو تہ لنکو برت واریاہ سیکشن بوزن کن تہ تتھ لنکس پٹھ کریو کلک یمچ تہی بیہ ہن زیادہ زاننچ آس ضرورت الگ الگ کالجن تہ یونیورسٹیو دس ہیت متن امتحانن ہندین نتیجن تہ ایڈمیشن شیڈولن متعلق زاننے خاطر گچھو ایڈمیشن اینڈ ریزلٹ ٹیبس پٹھ کیریئرس متعلق واریاہ اطلاعات حاصل کرنے خاطر گچھو کیریئر لنکس پٹھ یتی اکیڈیمکس ایویشن بینکنگ سول سروسز ڈیفینس تہ انجینئرنگ ست وابستہ اہم لنک دت ایمپلائمنٹ نیوز یا روزگار سماچارک گراہک بننے خاطر گچھو ہوم پیجس پٹھ کنی دچنی طرف دتمتس لنکس پٹھ تہ لسٹس مز دت ضروری پائدانن ہند کریو استعمال تہ ہیکو ای ورژن ٹیبس پٹھ گژھت یوزر نیم تہ پاس ورڈ استعمال کرت
ایمپلایمنٹ نیوز یا روزگار سماچار ای ورژن حاصل کرت ون ہو تہ میں ایمپلایمنٹ نیوز ویب سائٹ استعمال کرت لیٹسٹ نوکری ثانڈت آ مجھ پور بھروس بہ ہ پان کرت گڈ کھول www.employmentnews.gov.in تم پتہ دویم سٹیپ تازہ ترین سرکاری نوکرین متعلق زانکاری حاصل کرنے خاطر ہوم پیج سکرول ڈاؤن ات کن ہیکو تہ ویب سائٹ مز دت بی اہم خصوصیتن ہند استعمال کرت تو ضروری زانکاری حاصل کرت بہ ہاو تہ تہ کت کن ہیکو نوکری ڈاٹ کام سائٹ ہند استعمال کرت گڈنیتھ کریو ٹائپ www.naukri.com ایڈریس بارس پہ تو ہیکو ٹھنڈت من پسند نوکری ڈیزگنیشن سکل جائے نوکری ہنز کیٹیگری تنخواہ کس بناس پہ تو ہیکو نوکری ژھانڈنے خاطر ہوم پیجس پہ بن کن ہاونہ آمتن واریہن طریقن ہند استعمال کرت یم بن کن دت اگر تہ نوکری لاگن والین ٹھانڈان تیل گسو سرچ ریکروٹس بٹنس پہ ریفائنڈ سرچ خاطر کرو فلٹر استعمال اگر تہ پن بایو ڈاٹا چھو پوسٹ یھان کرن تو ہوم پیجس مز دت پوسٹ ریزیومے ٹیبس پہ گسو تو ضروری انفارمیشن بھرو تو پن ریزیومے کرو اپلوڈ اگر تہ لاگ ان یا رجسٹر چھو یھان کرنا تو جاب سیکرز لاگ ان ٹیبس پہ گسو تو کرو لاگ ان ویب سائٹ چن باقی خاصیتن مثلاً بایو ڈاٹا لیکھن پروفائل بڑھاؤن ریکروٹر ریچ یا کیریئر ایڈوائس خاطر گسو فاسٹ فارورڈ ٹیبس پہ تعلیم ست وابستہ باقی زانکاری حاصل کرنے خاطر گسو لرننگ ٹیبس پہ یہ حصہ چھ بھارتس ست ست بیرونی ملک کن مختلف کورسن تو کالجن ہن زانکاری تھوان ویب سائٹ www.ruralnaukri.com دس نوکری ژھانڈنے خاطر گڈن قدم ویب سائٹ www.ruralnaukri.com پہ گسو نوکری کھلنچ خبر ای میل دس حاصل کرنے خاطر ایمپلائمنٹ رجسٹریشن ٹیبک استعمال کرت کرو پان رجسٹر اگر تہ پان رجسٹر کورمت چھو تیل کرو پن یوزر نیم تو پاس ورڈ استعمال کرت ویب سائٹ پہ کھوور طرف دت ممبر لاگ ان سیکشنس مز لاگ ان حال درامچن نوین نوکرین متعلق زاننے خاطر گسو ویکنسیز ٹیبس پہ یہ نوکری ہند ڈیزگنیشن ادار تو جائے ہوت کیریئر یا موک انٹرویو کاؤنسلنگ تو ریزیومے کن ایڈورٹیزن متعلق مختلف سروسن تان واتنے خاطر گسو ویب سائٹ دچھن کن ایمپلائیز سروسز سیکشنس پہ ون ٹھنڈ ویب سائٹ www.naukri.com استعمال کرت کمپیوٹر آپریٹر سنز نوکری ممبئی مز اسٹیپ اک http://www.naukri.com سائٹ کھولو اسٹیپ ز کی ورڈ فیلڈس مز کرو اینٹر کمپیوٹر آپریٹر تو لوکیشن فیلڈس مز کرو اینٹر ممبئی اسٹیپ ترے کلک کرو سرچ بٹنس پہ تہ میل من موافق نتیجے ون چھ پور یقین سے ون ہچھو تہ انٹرنیٹ دس زراعتی یا نوکری متعلق زانکاری ژھانڈن کیا اس ہیکوا انٹرنیٹ ذریعہ پنن بجلی یا ٹیلی فون بل تہ ادا کرت بالکل امہ قسمک بل ہیکو تہ انٹرنیٹ ذریعہ بھرت بہ ہاو زِ تہ کتھ کن ہیکو یہ بھرت ضروری خدمت مثلاً بجلی پون گیس تو فون چھ تم خدمت یم کی بناونے تو بگرانک سیٹ اپ تیار کرنے خاطر سٹھا خرچہ چھ لگان آز کل چھ دنیا مز واریہ ایجنسیز کاغذ روس بلنگ تو الیکٹرانک پیمنٹ آسائش فراہم کران امی کن چھ زندگی سٹھا سہل بنیمت تکیازی کانہہ چاہے آفسس مز آسی یا گرس مز بل ہیکن آن لائن بھرت الیکٹرانک پیمنٹ کرنک چھ یم فائدہ سفر تو زیچن لینن ہند وقت چھ بچان بل راونچ چھن کانہہ تہ گنجائش روزان صحیح طے وقتس تان چھ بل یوان برنے پور ژوہن گھنٹن ہیکو بل بھرت پونسہ برنے برونہہ گژھہ بل ہند رقم ضرور چیک کرن
زیادہ تر بجلی بٲگرن واجنین کمپنین نش بلن ہند رقم آن لائن حاصل کرنچ آسائش آسان مثال پٹھ اگر تہ دل من روزان تو بی ایس ای ایس راجدھانی تہندس گرس بجلی سپلائی کران تہ ہیکو بی ایس ای ایس راجدھانی ویب سائٹہ پہ گھت تو بل ہز پیمنٹ آن لائن کرت ات کن وابست بجلی بٲگرن واجنہ کمپنی ہز ویب سائٹہ پہ گھت ہیکو تہ بل ہز پیمنٹ کرت بھارت کی بجہ بجلی بٲگرن واجنہ کمپنی یم دیدی بہ ہیکا موبائل فون تہ آن لائن ریچارج کرت آ ضرور یہ کرنے خاطر پنس پری پیڈ موبائلس ریچارج کرنے خاطر بس پکو یمن قدمن پہ گڈن گسو ریچارج اٹ نو ویب سائٹ پہ ون کرو موبائل آپشنس پہ کلک تو ثرو خدمت دن وول دتمتو آپشنو مز امہ پتہ لیکھو پن موبائل نمبر تو کنٹنیو بٹن دبو ون دویم آپشنو مز ثرو پن پلان ٹائپ تو ریچارج رقم برت کرو پتہ ریچارج بٹنس پہ کلک ون یہ تہندس موبائل نمبرس ست وابستہ زانکاری بوزن یہ وچھو وار تو تریو آپشنو مز ثرو اخ آپشن اگر تہ رجسٹرڈ گراہک چھو تو رجسٹریشن چھو نہ یژھان کرین تیلہ دبو کنٹنیو ایز گیسٹ آپشن اگر تہ رجسٹرڈ گراہک چھو تو سائن ان بٹن دبو اگر تہ رجسٹرڈ گراہک چھو نہ مگر پنی رجسٹریشن چھو یژھان کرین تیلہ دبو رجسٹر بٹن اگر تہ کنٹنیو ایز گیسٹ بٹن دباوان چھو بیاکھ سکرینی بوزن ون کرو درج پنن زانکاری تو دبو سبمٹ بٹن ون پیمنٹ آپشن مز ثرو اخ کھ آپشن ثارن پتہ بینکن ہند لسٹ وول اخ ڈراپ ڈاؤن باکس یہ بروہ کن صحیح بینک ثرو تو کنٹنیو بٹن دبو ون ہاو یہ بھگتانچ سمری تصدیق کرنے پتہ دبو پروسیڈ بٹن ون یو تہ دوبارہ تہندس ثرمتس بینک کس پیمنٹ گیٹ ویس پہ سوزن پنہ یوزر نیم تو پاس ورڈ استعمال کرت بھرو صحیح رقم روہن ون کرو تہ پانے www.recharge.it.now.com استعمال کرت پن موبائل ریچارج بالکل دیدی سٹیپ اخ لاگ ان کرو ریچارج اٹ نو ویب سائٹ پہ سٹیپ ز سروس پرووائڈر کرو سلیکٹ تو ڈیٹیل کرو انٹر سٹیپ ترے پلان ٹائپ کرو سلیکٹ ریچارج رقم کرو انٹر تو کنٹینیو بٹن کرو پریس سٹیپ ژور کنٹینیو ایز گیسٹ کرو سلیکٹ سٹیپ پانچ پن موبائل چے ڈیٹیل کرو انٹر تو پیمنٹ آپشن کرو سلیکٹ سٹیپ شے متعلق بینک کرو سلیکٹ تو رقم کرو ادا دیدی اس کس کن ہیکو پوسٹ پیڈ موبائل فونش بل جمع کرت اس ہیکو پے ٹی ایم ویب سائٹ ہند استعمال کرت پوسٹ پیڈ موبائل بل برت بس پکیو ات پٹھ برو گڈن گسو پے ٹی ایم ویب سائٹ پہ ون گسو بل پیمنٹس ٹیبس پہ تو کرو کلک موبائل ٹیبس پہ پن پوسٹ پیڈ موبائل بل برنے خاطر یتن بھرو تہ پن موبائل نمبر پن آپریٹر ثرو تو بل ہند رقم کرو درج ام پتہ کرو پروسیڈس پہ کلک ون یہ تہذ پیمنٹ سمری بروہ کن پروسیڈ ٹو پے بٹنس پہ کرو کلک ون کرو پے ٹی ایمس پہ سائن ان اگر تہ نو یوزر چھو تیل بنو پن اکاؤنٹ تو پتہ پن ای میل آئی ڈی تو پے ٹی ایم پاس ورڈ استعمال کرت کرو سائن ان ون سکرینس پہ کھوور طرف دن آمتو آپشنو مز ثرو اخ تو کرو پیمنٹ یل تہ پیمنٹ پور کرو تہ کرو پن موبائل نمبر کامیابی سان ریچارج کیا اس ہیکوا گیتا کیبل ٹی وی ہز بل تادا کرت آچھا آچھا تو ہیکیو کرت
بہ ہاو تہ ریچارج اٹ نو ویب سائٹ ہند استعمال کرت کت کن ہیکو ڈی ٹی ایچ ریچارج کرت گڈنیت گسیو www.rechargeitnow.com ویب سائٹ پیٹ یت میلن تہ آن لائن ریچارج سیکشنس تحت ترے آپشن پنن ڈی ٹی ایچ ریچارج کرنے خاطر کرو ڈی ٹی ایچ بٹنس پیٹ کلک پت کرو پنس سروس پرووائڈر سن ناو اینٹر ون تو اس چور ٹاٹا سکائی بطور سروس پرووائڈر ون کرو اینٹر پن سبسکرائبر آئی ڈی تو کرو کلک کنٹینیو بٹنس پیٹ ون یہ ٹاٹا سکائی پلان ٹیبل بوزنے خصوصی پیک ایکٹیویٹ کرنے خاطر کرو ریچارج رقم درج تو بی دبو کنٹینیو بٹن ات کرو تصدیق تو اتین دت تریو منز چارو اخ آپشن اگر تھی رجسٹرڈ گراہک چھو تو رجسٹریشن چھو نہ یژھان تیلی دبو کنٹینیو ایز گیسٹ آپشن اگر تھی رجسٹرڈ گراہک چھو تو دبو سائن ان بٹن اگر تھی رجسٹرڈ گراہک چھو نہ مگر پانس چھو رجسٹر یژھان کرن تیلی دبو رجسٹر بٹن اگر تھی کنٹینیو ایز گیسٹ بٹن دبو تو سی اخ سکرین بوزن ون کرتو پن زانکاری درج تو دبو سبمٹ بٹن ون ثرو پیمنٹ آپشن من اخ اخ آپشن ثارن پت یہ بینکن ہند لسٹک اخ ڈراپ ڈاؤن باکس بوزن صحیح بینک ثرو تو کنٹینیو بٹن دبو ون یہ پیمنٹ سمری بوزن تصدیق کرنے پتہ دبو پروسیڈ بٹن ون یہ تہ پان ثرمتس بینک کس پیمنٹ گیٹ ویز پیٹھ گھنچ ہدایت دن ضروری رقم کرو ادا پن ڈیبٹ کارڈ چہ ڈیٹیل دت پن یوزر نیم تو پاس ورڈ استعمال کرت کرو رقم بھگتان مچھ یقین زن گھ تہ لوکن خاطر بل برن موبائل فون تو کیبل ٹی وی نیٹورک ریچارج کرن سہل بے شک دیدی یہ سٹھا مددگار آ بالکل گیتا امی زانکاری سی سپدی میں یقیناً وقت بچت یہ گو بڑ جان ون دہراؤن خاطر نمو اکس ایکٹیویٹی من حصہ گیتا کیا ہیکا ون مے ہاوت آن لائن کت کن ہیکہ بس یا ریل ٹکٹ بک کرنے یت بالکل چاچا ون چھ تہی ٹرین ہز ٹکٹ بک کرنے خاطر گھنٹہ وادن لائن من پرانچ کہین تہ ضرورت آئی آر سی ٹی سی ویب سائٹ دس ہیکو اس آن لائن ٹرین ٹکٹن ہز ریزرویشن کرت گڈ کھلیو ویب براؤزر تو ایڈریس بارس من کرو www.irctc.co.in ٹائپ دسمس جائے پیٹھ کرو پن یوزر نیم تو پاس ورڈ درج تو کرتو لاگ ان اگر تھی ونکینس یوزر چھو نا تھی گسیو سائن اپ لنکس پیٹھ تو بنو پن یوزر نیم تو پاس ورڈ اکہ لٹہ یل تھی لاگ ان کرو یہ سکرین یی بوزن پن ٹکٹ بک کرنے خاطر پلان مائی ٹراول سیکشنس من کرو فرام ڈراپ ڈاؤن آپشنس پیٹھ کلک یت پی تہی سفر شروع کرن والے اسٹیشن ناو تو لسٹس مز واتن والے اسٹیشن ناو لیکن مثال پٹ اگر تھی بنگلور پیٹھ چنئی چھو یژان گژھن تھی کرو فرام لسٹ مز بنگلور تو ٹو لسٹ مز چنئی ٹائپ تھی ہیکو یمن سیکشنن مز اسٹیشنن ہند کوڈ تہ ٹائپ کرت ون ثرو ڈیٹ سیکشنس مز کیلنڈرس مز دت سفرک تاریخ ون گسیو ٹکٹ ٹائپس پیٹھ تو دویو منز ثرو اخ آپشن گوڈنیک آپشن ٹکٹ تو دویم آپشن چھو ای ٹکٹ ہن ای ٹکٹ ہیکو تھی الیکٹرانک ٹکٹ ہند پٹھ پرنٹ آؤٹ کڑت تو سفر کرت آئی ٹکٹ چھ باقاعدہ ٹکٹ یس تھی آن لائن بکنگ کرنے پتہ کینچ دہ میلے ون ثرو کوٹا فیلڈ منز اخ آپشن یتن چھ ترے آپشن جنرل تتکال لیڈیز جنرلس مز ہیکہ کانہہ تہ سفر کرت تتکال ٹکٹ ہیکہ ٹرین نیرنہ برونہہ اکھ دۄہ بک کرنہٕ یتھ لیڈیز کوٹا چھ زنانن خاطر ریزرو آسان
وۄنۍ کٔرِو فاین ٹرین بٹنس پٮ۪ٹھ کلک. تُہۍ یتھ ٹرینہِ ہِنٛدِس کلاسس منٛز سفر چھُو یژھان کرُن تتھ پٮ۪ٹھ کٔرتو کلک. یہِ ہاوِ تۄہہِ ٹرینن ہٕنٛز ڈِٹیل تہٕ یِنہٕ والٮ۪ن شیٚن دۄہن تانۍ ٹِکٹن ہٕنٛز ایویلیبلٹی. بُک آپشنس پٮ۪ٹھ کلک کرنس پٮ۪ٹھ سوزِ تۄہہِ واپس تتھ پیجس پٮ۪ٹھ ییٚتہِ تۄہہِ سفر کرن والٮ۪ن نفرن ہٕنٛز ڈِٹیل آسہِ بَرٕنۍ. أکِس ای ٹِکٹہِ پٮ۪ٹھ چھِ زیادٕ کھۄتہٕ زیادٕ 3 نفر سفر ہٮ۪کان کٔرِتھ. بۄکسس منٛز بٔرِو ڈِٹیل تہٕ نیکسٹ بٹنس پٮ۪ٹھ کٔرِو کلک. وۄنۍ ہیٚکِو تُہۍ رِزرویشنہِ ہٕنٛز ڈِٹیل وٕچھِتھ. وارٕ وٕچھِو یِم ڈِٹیلہٕ، یِم چھا تُہنٛدِ ضروٗرتہٕ مُطٲبِق کِنہٕ نہ. یہِ چھِ کوٹاہٕچ ڈِٹیل تہِ ہاوان تہٕ تُہنٛدِ دٔسۍ ادا کرن وول رقم تہٕ سٔروِس چارجِز تہِ ہاوان. رقم ادا کرنہٕ خٲطرٕ کٔرِو میک پیمنٹ آپشنس پٮ۪ٹھ کلک. وۄنۍ کٔرِو ویبسایٹہِ منٛز ہاونہٕ آمتہِ آپشنو منٛزٕ أکِس آپشنس پٮ۪ٹھ رقم ادا. خاص رقم ادایگی طریقہٕ تہٕ بینک ژارنہٕ پتہٕ واتہِ یہِ پانے تمہِ بینک کِس پیمنٹ پیجس پٮ۪ٹھ. وۄنۍ پیمنٹ کامیٲبی سان سپدنس پٮ۪ٹھ یہِ واتہِ پانے دُبارٕ. چاچا، وۄنۍ کٔرِو تُہۍ IRCTCٕچ ویبسایٹ استعمال کٔرِتھ دِلہِ پٮ۪ٹھٕ پٹنہ تانۍ سلیپر کلاسس منٛز ٹکٹ بُک کرنٕچ کوٗشش. آ، مےٚ چھُ پوٗرٕ یقین زِ بہٕ ہیٚکہٕ وۄنۍ یہِ پانہٕ کٔرِتھ. اَمہِ خٲطرٕ چھُ گۄڈٕ IRCTC ویبسایٹہِ پٮ۪ٹھ گژھُن تہٕ پنٕنِس اکاؤنٹس پٮ۪ٹھ کٔرِو لاگ اِن. پنٕنہِ سفرٕکۍ تفصیلات کٔرِو دٲیر. فارم برنٕچہِ جایہِ کٔرِو اینٹر نیو دِلی تہٕ گژھُن کوٚت چھُ تمہِ خٲطرٕ کٔرِو اینٹر پٹنہ تہٕ سفر کرنُک تٲریٖخ تہِ بٔرِو. پتہٕ چھُ سِلیکٹ بٹنس پٮ۪ٹھ کلک کرُن تہٕ ضروٗرتٕچہِ ریل گاڑِ منٛز کٔرِو سیٹن ہٕنٛز دستیٲبی معلوٗم امہِ ہاونہٕ آمتہِ فہرست منٛزٕ. وۄنۍ کٔرِو بُک نوَس پٮ۪ٹھ کلک تہٕ سوارٮ۪ن ہٕنٛدۍ تفصیٖلات بٔرِو. موبایل نمبر تہٕ کیچ اپ کوڈ کٔرِو دٲخل. وۄنۍ کٔرِو سِلیکٹ نیکسٹ تہٕ ادایگی ہُنٛد آپشن سپدِ نموٗدار. پیمنٹ آپشن کٔرِو سِلیکٹ تہٕ ادا کٔرِو پنٕنۍ پونٛسہٕ. دیدی، کیٛاہ بہٕ ہیٚکا موبایل فونہٕ پٮ۪ٹھ تہِ اِنٹرنیٹ استعمال کٔرِتھ ریلوے ٹِکٹ بُک کٔرِتھ؟ آ روہن، ژٕ ہیٚککھ موبایل فون یا ٹیبلٹ پٮ۪ٹھ تہِ ٹِکٹ بُک کرنٲوِتھ. IRCTC ایپ چھُ کُنہِ قۭمتہٕ ورٲے ڈاوُن لوڈ ہیٚکان سپدِتھ تہٕ یہِ چھُ اینڈرایڈس سۭتۍ سۭتۍ وِنڈوز فونن پٮ۪ٹھ تہِ دٔستِیاب. اینڈرایڈ فونُک استعمال کٔرِتھ ٹِکٹ بُک کرنہٕ خٲطرٕ پٔکِو یِمن قدمن پٮ۪ٹھ. گۄڈٕ کٔرِو IRCTC ایپ پلے سٹور منٛز ڈاوُن لوڈ. ایپ کھوٗلِو تہٕ یوٗزر نیم تہٕ پاس وٲرڈُک استعمال کٔرِتھ کٔرِو لاگ اِن. کامیٲبی سان لاگ اِن کرنہٕ پتہٕ یی یہِ حصہٕ بوزنہٕ. ٹِکٹ بُک کرنہٕ خٲطرٕ کٔرِو بُک ٹِکٹ یا اینکوایری آپشنس پٮ۪ٹھ کلک. وۄنۍ یی پلے ماے ٹرٛیوٕل آپشن تۄہہِ بوزنہٕ، ییٚتہِ تۄہہِ مٔنٛزمٕژ زانکٲری درٕج چھِ کرٕنۍ. مِثالہِ پٲٹھۍ، گژھنہٕ جاے، سفرُک تٲریٖخ، کلاس، کوٹا تہٕ ٹِکٹہِ ہُنٛد قٕسم. وۄنۍ کٔرِو ہِٹ بۄنہٕ کَنہِ دِتھ ٹرین لِسٹ آپشنس پٮ۪ٹھ. وۄنۍ یِن تُہنٛدِ ضروٗرتہٕ مُطٲبِق ٹرینن ہُنٛد لِسٹ بوزنہٕ. اَمہِ منٛزٕ ژٲرِو کانٛہہ اکھ آپشن. وۄنۍ یی پیسنجر فارم بوزنہٕ. سفرٕچ ڈِٹیل برنہٕ خٲطرٕ کٔرِو ایڈ پیسنجرسس پٮ۪ٹھ کلک. پیسنجرن ہٕنٛز ڈِٹیل برنہٕ پتہٕ کٔرِو ایڈ بٹنس پٮ۪ٹھ کلک. میسیج ہاوِ پتہٕ پیسنجر سکسیسفلی ایڈ. سفرٕچ ڈِٹیل تہٕ ٹِکٹہِ ہُنٛد رقم زاننہٕ خٲطرٕ کٔرِو کنٹِنیو بٹنس پٮ۪ٹھ کلک. وۄنۍ یِن سفرٕچ ڈِٹیل تہٕ ٹِکٹہِ ہُنٛد رقم بوزنہٕ. ڈِٹیل کٔرِو چیک تہٕ پونٛسہٕ برنہٕ خٲطرٕ ژٲرِو دِتمٕتیو آپشنو منٛزٕ کانٛہہ آپشن تہٕ میک پیمنٹ بٹنس پٮ۪ٹھ کٔرِو کلک. خاص پیمنٹ موڈس تہٕ بینکس پٮ۪ٹھ کلک کٔرِتھ گژھِ یہِ پانے بینکُک پیمنٹ پیجس پٮ۪ٹھ. وۄنۍ پیمنٹ کامیاب گژھنس پٮ۪ٹھ ہاوِ یہِ پانے بیٚیہِ IRCTC ویبسایٹ تہٕ تُہنٛد ٹِکٹ گژھِ بُک.
تہٕ کیٛاہ أسۍ ہیٚکوا آن لاین بس ٹکٹ تہِ بُک کٔرِتھ گیتا؟ آ بالکل، واریاہ چھِ یِژھٕ ایجنسیز یِہنٛدِ ذٔریعہٕ تُہۍ بسہِ ہٕنٛز ٹکٹ تہِ آن لاین بُک ہیٚکِو کٔرِتھ. مہربٲنی کٔرِتھ ہاو تہٕ اَسہِ کِتھ کٔنۍ ہیٚکو أسۍ یہِ کٔرِتھ. ٹھیٖک چھُ، گۄڈٕ زانو أسۍ کینٛژن مشہوٗر آن لاین پورٹلن مُتعلق یِم زن یہِ آسٲیِش مُہیا چھِ کران. یِم چھِ کینٛہہ آن لاین پورٹل یِمو ذٔریعہٕ تُہۍ پنٕنۍ بس ٹکٹ بُک ہیٚکِو کٔرِتھ: ریڈ بس ڈاٹ اِن، ٹرٛاوٕل یاری ڈاٹ کام، بُک بس نو ڈاٹ کام، ابھی بس، سیٖٹ سِلیکٹ ڈاٹ اِن، سِمپلی بس، آی گو ایٖزی ڈاٹ کام. یِم چھِ کینٛہہ آن لاین پورٹل یِمو ذٔریعہٕ تُہۍ آرام سان بس ٹکٹ بُک ہیٚکِو کٔرِتھ. ساروی کھۄتہٕ زیادٕ مشہوٗر پورٹل چھُ ریڈ بس ڈاٹ اِن، یِمن نِش چھِ 65% کھۄتہٕ زیادٕ مارکیٹ شیر چھِ. وۄنۍ وٕچھِو تِم سٹیپ یِمو کِنۍ أسۍ ریڈ بس استعمال کٔرِتھ ٹکٹ ہیٚکو بُک کٔرِتھ. گۄڈٕ کٔرِو www.redbus.in-ہس پٮ۪ٹھ لاگ اِن، پتہٕ ژٲرِو فرام ٹو تہٕ ڈیٹ آف جٔرنی تہٕ سٔرٕچ بسِز آپشنس پٮ۪ٹھ کٔرِو کلِک. وۄنۍ ہاوِ اسہِ ژھانڈنہٕ آمُت پیج بُکِنگ خٲطرٕ دٔستیاب سیٖٹ، سفر، بسہِ ہُنٛد قٕسم، آسٲیِش، بسہِ کھسنُک تہٕ وسنُک وقت تہٕ جایہِ حِسابہٕ وٕچھتو نٔتیٖجہٕ. سیٖٹہٕ وٕچھِو تہٕ سیٖٹہِ پٮ۪ٹھ کٔرِو کلِک یۄسہٕ تُہۍ بُک چھِو یژھان کرٕنۍ. بسہِ کھسنٕچ تہٕ وسنٕچ جاے ژٲرِو تہٕ پتہٕ دبٲوِو کنٹِنیوٗ بٹُن. وۄنۍ بٔرۍتو پنٕنہِ ڈِٹیلہٕ. اگر تۄہہِ نِش آفر کوڈ یا کیش کوپن چھُ تمیُک کٔرِو استعمال. وۄنۍ بٔرۍتو رقم ویب سایٹہِ پٮ۪ٹھ ہاونہٕ آمژِ آن لاین پیمنٹ کیو طٔریٖقو منٛز اکھ ژٲرِتھ. ڈیبِٹ کارڈ یا کریڈِٹ کارڈ ذٔریعہٕ پیمنٹ کرنہٕ خٲطرٕ چھِ یہِ وِنڈو، پیمنٹ ڈیبِٹ یا کریڈِٹ کارڈ ذٔریعہٕ. نیٹ بینکِنگ ذٔریعہٕ پیمنٹ کرنہٕ خٲطرٕ چھِ یہِ وِنڈو، پیمنٹ نیٹ بینکِنگ ذٔریعہٕ. ریڈ بس ویب سایٹہِ کہِ ذٔریعہٕ کٔرِو دِلہِ پٮ۪ٹھٕ ہردوار تانۍ ٹکٹ بُک کرنٕچ کوٗشِش. آ بہٕ ہیٚکہٕ ضروٗر کٔرِتھ. گۄڈٕ گٔژھِو ریڈ بس ویب سایٹہِ پٮ۪ٹھ، فارمس منٛز کٔرِو پتہٕ گژھنہٕ خٲطرٕ دِلی اینٹر تہٕ کوٚتام گژھنہٕ خٲطرٕ کٔرِو ٹُو جایہِ ہردوار. سفر کرنُک تٲریٖخ کٔرِو سِلیکٹ، کلِک کٔرِو سٔرٕچ بس پٮ۪ٹھ تہٕ مُختٔلِف بسن ہٕنٛدۍ تفصیٖل سپدن ظٲہِر. امہِ پتہٕ کٔرِو پنٕنہِ پسندیٖدٕ بسہِ پٮ۪ٹھ وِو سیٖٹ پٮ۪ٹھ کلِک تہٕ امہِ پتہٕ کٔرِو سِلیکٹ سیٖٹ تہٕ ہرگاہ ضروٗرت چھُو تہٕ تیٚلہِ کٔرِو بورڈِنٛگ جایہِ پٮ۪ٹھ تہِ کلِک. امہِ پتہٕ کٔرِو کلِک کنٹِنیوٗ بٹنس پٮ۪ٹھ، اکھ فارم سپدِ نموٗدار. پنٕنۍ ذٲتی تفصیٖل بٔرِو تہٕ کِراے ادا کرنُک آپشن ژٲرِو. کیٛاہ بہٕ ہیٚکا ریڈ بس ایپ ذٔریعہٕ بسہِ ہٕنٛز ٹکٹ موبایل فونس پٮ۪ٹھ انٹرنیٹ استعمال کٔرِتھ بُک کٔرِتھ؟ بالکل، ژےٚ پیٚیہِ اتھ پٮ۪ٹھ ریڈ بس ایپ انسٹال کرُن. امہِ خٲطرٕ پٔکِو یِمن قدمن پٮ۪ٹھ. گۄڈٕ گٔژھِو پلے سٹورس پٮ۪ٹھ تہٕ کٔرِو ریڈ بس ایپ سٔرٕچ تہٕ کٔرِو یہِ پنٕنِس سمارٹ فونس پٮ۪ٹھ انسٹال. اکہِ لٹہِ ییٚلہِ انسٹال کرنٕچ کٲم پوٗرٕ گژھِ، ایپ کھُلٲیِو تہٕ چالو کرنہٕ خٲطرٕ تہٕ بُکِنگ کرٕنۍ کٔرِو شروٗع. وۄنۍ کٔرِو شروٗع تہٕ گژھن جایہِ فرام تہٕ ٹُو فیٖلڈس منٛز درٕج. یُتھُے تُہۍ شروٗع تہٕ گژھن جایہِ درٕج کٔرِو، پتہٕ ژٲرِو کیلنڈر منٛزٕ تٲریٖخ تہٕ سٔرٕچ بسِز بٹنس پٮ۪ٹھ کٔرِو کلِک. وۄنۍ کٔرِو دِتمٕتیو آپشنو منٛزٕ کانٛہہ اکھ پنٕنہِ مرضی حِسابہٕ سِلیکٹ. وۄنۍ ژٲرِو سیٖٹ تہٕ بس رٹنٕچ زانکٲری کٔرِو درٕج، پتہٕ کٔرِو کنٹِنیوٗ بُکِنگ بٹنس پٮ۪ٹھ کلِک. وۄنۍ لیٖکھِو پنُن رٲبطہٕ ڈِٹیلز، مثلاً ناو، ای میل آی ڈی، کانٹیکٹ نمبر، وٲنٛس، جینڈر تہٕ کنٹِنیوٗ بُکِنگ بٹنس پٮ۪ٹھ کٔرِو کلِک. وۄنۍ ژٲرِو پیمنٹ دِتمٕتیو آپشنو منٛزٕ اکھ تہٕ یِتھ کٔنۍ ہیٚکِو تُہۍ آن لاین ٹکٹ بُک کرنٲوِتھ. شُکریہ دیٖدی، یہِ زانکٲری آسہِ سانہِ خٲطرٕ سٮ۪ٹھٕے مددگار. آ بالکل، پکھ وۄنۍ کرو یہِ کاروٲیی چیک. گیتا، سٲنِس یتھ گامس منٛز چھنہٕ لُکن سرکار چٮ۪ن تازٕ ترین سکیٖمن ہٕنٛز زانکٲری مِلتھٕے تہِ ہیٚکان، کیٛاہ انٹرنیٹ ہیٚکیٛاہ اسہِ اتھ منٛز مدد کٔرِتھ؟ بالکل چاچا جی،
بھارت سرکار چھ مرکزی تو ریاستی لیول پہ شہرین مختلف اطلاعات تو خدمت آن لائن فراہم کران یمہ کن ای گورننس حقیقت بنت ہیکہ تو ہیکو یمن چیک کرنے خاطر انٹرنیٹک استعمال کرت